ییٚلہِ وٕچھو اتھ اللہ تعالیٰ سٕنٛدِس دیٖنس پٮ۪ٹھ کم کم کامہِ آسہٕ گژھان، کم کم رشتہٕ ٲسۍ گژھان۔ امے موٗجوٗب ییٚلہِ صحیح بخاری کھولکھ پننٮ۪ن گرن اندر، راوی یِہوٚے ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ کُس چھُ راوی؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یِہوٚے راوی ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اے میانیو صحابو، بنی اسرائیلس اندر اوس اکھ شخصا۔ یہِ بوٗزِو بڑٕ غورٕ سان۔ کتہِ اوس؟ بنی اسرائیلس اندر اوس اکھ شخصا۔ شخصا اکھ اوس، یِہوٚے شخص گوٚو بیٚیِس شخصس نِش قرض منٛگنہٕ خٲطرٕ، دوٚپنس، مےٚ دِ قرض 1000 دینار۔ صحیح مسلم، صحیح بخاری۔ مےٚ دِ 1000 دینار قرض۔ یِتھ پٲٹھۍ بہٕ چھُس، تُہۍ چھِ، کٔرِن اَسہِ قرض دارن سارنٕے قرضس ادا۔ کٔرِن سٲنِس قرضس ادا، تُہنٛدِس قرضس ادا۔ گژھِ مُسلمان مُسلمانس حاجت کڑُن۔ ہا؟ خبر کۭتۍ مُسلمان آسن کمزور، ناتوان۔ دوٚپنس، مےٚ دِ 1000 دینار، مگر یُس یہِ نفر چھُ، یہِ چھُ بسان سمندرس ییٚمہِ سایڈٕ، ہۄکھ نفر چھُ سمندرس بیٚیہِ سایڈٕ بسان۔ دوٚپنس، میانہِ یارا، اے قرض ژھانڈن والیو، اے یہِ ونن والیا، ژٕ انُکھ گۄڈٕ زٕ گواہ، ادٕ دِمے بہٕ تِمن تہِ قرض، کیازِ نہ زانتھ بہٕ نہ زانہِ ہیم۔ ژٕ چھُکھ اکہِ علاقُک روزن وول، بہٕ چھُس بیٚیہِ علاقُک روزن وول۔ دوٚپنس، ژٕ انُکھ زٕ گواہ، اسلام تہِ ژھانڈان گواہ۔ ییٚلہِ کانٛہہ کٲم آسہِ کرٕنۍ، گۄڈٕ ٲسۍ گواہ انان۔ ییٚلہِ أمۍ صاحبس ووٚن، دوٚپنس، ژٕ انُکھ زٕ گواہ، أمۍ دوٚپُس یورٕ، کفى بالله شهيدا۔ دوٚپنس، ہے، یہِ ونن والہٕ، میانہِ خٲطرٕ چھُ شٲہِد، میانہِ خٲطرٕ چھُ گواہ ذاتِ ذوالجلال حضرت اللہ۔ جل شانہ، جل ذکرہ۔ یہِ لوٚگ واپس یہِ قرض دِنہٕ وول وننہِ۔ دوٚپنس، اے مےٚ قرض منٛگن والیا، ژےٚ دوٚپُے مےٚ ژٕ انُن ضمانت درکار، یُس ضمانت کری، دپی أمِس دِ قرض، ہرگاہ نہٕ أمۍ دیُتُے بہٕ دِمے یہِ قرض۔ تٔمۍ دوٚپُس، یہِ لوٚگ واپس یورٕ وننہِ، دوٚپنس، کفى بالله وكيلا۔ دوٚپنس، ہے یہِ ونن والیا، میانہِ خٲطرٕ چھُ کٲفی ضٲمِن ضمانت کرن وول ذاتِ ذوالجلال حضرت اللہ۔ جل شانہ، جل ذکرہ۔ أمۍ تہِ سوٗنٛچ پننہِ جایہِ، ونن وٲلۍ ٲسۍ نا دۄشوے کیٛاہ ٲسۍ؟ مُسلمان۔ کیٛاہ ٲسۍ؟ مُسلمان۔ از چھنہٕ مُسلمانس رۄب سٕنٛدِس قسمس پٮ۪ٹھ پژھ۔ اجمیرُک قسم ہاو تہٕ مےٚ گژھِ معٲفی دِنۍ۔ ہا، کۄٹھیُک قسم ہاو تہٕ کوٚٹھ پھٕٹنو۔ بچہٕ سُنٛد قسم ہاو۔ ٹھیٖک چھا؟ استانُک قسم ہاو۔ پرواے چھُنہٕ۔ من حلف لغير الله فقد۔ اللہ تعالیٰ ہس ورٲے ہٮ۪کو نہٕ قسم کٲنٛسہِ ہُنٛد۔ یہِ اوس عمر تہِ اوس قسم ہاوان، رضی اللہ تعالیٰ۔ مگر فرموس، یارا، قسم ٲسۍ نہٕ ہاوان۔ امہِ پتہٕ اوس نہٕ یہِ تہِ قسم ہاوان۔ اگر ہے پیٚیہِ ضروٗرت، ہاوُن کٔمۍ سُنٛد گژھِ؟ مگر از چھنہٕ پژھٕے۔ اگر مول سوزِ شُرِس تموکھ اننہِ، اگر تٔمۍ ووٚنُس دُکان اوس بنٛد، سُہ ؤنۍتن اللہ تعالیٰ سُنٛد قسم، سُہ ؤنۍتن رۄبہٕ سٕنٛدِ عظمتُک قسم، یوٚتام نہٕ ہُمِس وَنہِ اَبہٕ مٔرنم، ڈیڈی مٔرنم، ادٕ چھُ تٔمِس پژھ یِوان۔ چھا یِوان کِنہٕ نہ؟ مگر یِمن کیٛاہ اوس عقیدہ توحید؟ دوٚپنس، کفى بالله وكيلا۔ دوٚپنس، میانہِ خٲطرٕ چھُ کٲفی ضمانت کرن وول ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یہِ بوزن وول تہِ اوس حساس۔ أمۍ دوٚپ، یہِ گوٚو، یہِ چھُ پوٚز ونان۔ دوٚپنس، اہن یارا، ٹھیٖک ہا چھُ، یہِ گوٚو 1000 دینار، مگر از دیُت مےٚ یہِ 1000 دینار۔ از دیُتمے 1000 درہم، از چھے آتھوار، بیٚیِس آتھوارِ گژھِ آسُن مےٚ پنُن 1000 دینار۔ اہن حض، بیٚیِس آتھوارِ، بہٕ چھُس سمجھاونہٕ خٲطرٕ ونان، تتہِ چھِنہٕ الفاظ آتھوار لیکھِتھ کینٛہہ، چھُس بہٕ سمجھاونہٕ خٲطرٕ ونان۔ اہن حض، بیٚیِس آتھوارِ دِمہٕ بہٕ یہِ قرضہٕ پانہٕ یوٚتتھٕے، پرواے چھُنہٕ کینٛہہ۔ دوٚپنس، اچھا، ٹھیٖک چھُ۔ ووٚتھ تہٕ درٛاو۔ ییٚلہِ یہِ پنُن گرٕ ووت، پنُن حاجت کوٚرُن پوٗرٕ، پنُن حاجت مۄکلون۔ اتی ووت سُہ ڈیٹ، یُس ڈیٹ تھوٚومُت چھُن قرض دارس۔ قرض دارس چھُ قرض واپس نیُن۔ أمۍ تُل یہِ 1000 دینار، أمۍ تُل یہِ 1000 درہم چندس کٮ۪تھ۔ یہِ چھُ پکان، ووت سمندر کِس بٔٹھِس پٮ۪ٹھ۔ ییٚلہِ سمندر کِس بٔٹھِس پٮ۪ٹھ ووت، اتی چھُ ارادٕ کران، دوٚپُن، وۄنۍ گژھِ، وۄنۍ یی ناو، وۄنۍ یی شِکٲرۍ شِکارِ ہٮ۪تھ۔ وۄنۍ کھسہٕ بہٕ اتھ ناوِ اندر، بہٕ واتناو قرض دارس قرضہٕ پنُن گرٕ تام۔ یہِ کُس چھُ ونان؟ پرٛاران چھُ۔ بدقسمتی ٲس، أمِس میلے نہٕ کیٛاہ؟ أمِس میلے نہٕ ناوٕے۔ کیٛازِ؟ یہِ ما اوس أزیُک سفر؟ از چھِ بایِک، از چھِ گٲڑۍ۔ تِمن دۄہن اوس نہٕ یہِ سفر، تِمن دۄہن اوس سفر تہِ سخت، زیوٗٹھ تہٕ کرٛیوٗٹھ آسان۔ تِمن دۄہن اوس یہِ حض یہِ ناوِ ہُنٛد سفر۔ تِمن دۄہن اوس سمندری سفر، تِمن دۄہن اوس پیدل سفر۔ ییٚلہِ نہٕ یہِ ہیوٚک نیٖرِتھٕے، ییٚلہِ أمِس ٹایم گوٚو واریاہ پرٛاران پرٛاران، یہِ چھُ أتھی پرٛاران، مگر اَتہِ چھَنہٕ ناوٕے یِوان، یہِ چھُنہٕ سمندرس گژھان پارٕ یپور، یہِ چھُ أتھی پرٛاران۔ ییٚلہِ أمِس تسلہ گٔے واریاہ، تسلہ گٔے واریاہ، أمۍ ہیٚنۍ زِنہِ ہڑا، أتھۍ زِنہِ ہڑِ ترٛٲوٕن پھل منٛزٕ۔ امہِ پتہٕ لیوٚکھُن خط أمِس، ییٚمِس یِم پونٛسہٕ دارِ ہا۔ خطس اندر لیوٚکھُن أمِس، دوٚپنس، واللہ، بہٕ درٛایاس چون قرض ہٮ۪تھ واپس، بہٕ درٛایاس چون دینار ہٮ۪تھ واپس، مگر مےٚ میلے نہٕ ییٚتہِ گٲڑۍ، مےٚ میلے نہٕ ییٚتہِ لفٹ کِہیٖنۍ۔ وۄنۍ چھُسے بہٕ یتھ خطہٕ کہِ ذٔریعہٕ ونان، وۄنۍ چھُسے بہٕ ییٚمہِ خطہٕ کہِ ذٔریعہٕ ژٕ آگاہ کران، مےٚ مِلے نہٕ گٲڑۍ، مےٚ مِلیو نہٕ لفٹ۔ وۄنۍ چھُسے بہٕ یہِ 1000 دینار بیٚیہِ یہِ خط یتھ زِنہِ ہَنہِ اندر تراوان۔ امہِ پتن ییٚلہِ زِنہِ ہڑ بنٛد کٔرٕن یا گوٗل کوٚڑنس اندرٕ، امہِ پتن ییٚلہِ بنٛد کٔرٕن، امہِ پتن ترٲوٕن سمندرس کُن۔ اتی دیُتُن ناد ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ دوٚپنس، ہے میانہِ پروردگارا، ہرگاہ مےٚ بدل کانٛہہ گواہ آسہِ ہا، ہرگاہ مےٚ بدل کانٛہہ شٲہِد آسہِ ہا، ہرگاہ مےٚ بدل کانٛہہ ضٲمِن آسہِ ہا، ہرگاہ اَپُز تہِ گژھِ ہا، پرواے اوس نہٕ کینٛہہ، مگر مےٚ تہِ موٚنٛگمَے گواہ، مےٚ ووٚنُس، کفیٰ باللہ شہیدا۔ تۄہہِ ووٚنُم تورٕ ضٲمِن اَنُن، مےٚ دوٚپمَس، کفیٰ باللہ وکیلا۔ مےٚ دوٚپمَس، میانہِ خٲطرٕ ضمانت کرن وول ذاتِ ذوالجلال حضرت اللہ۔ أمۍ تُج تہٕ ترٛٲو یہِ سمندرس اندر۔ ییٚلہِ سمندرس اندر ترٛٲوٕن، ووٚتھ تہٕ درٛاو۔ مگر ہُہ افراد تہِ چھُ پننہِ ڈیٹہٕ سمندرس کُن نظرا نظرا دِوان۔ یہِ چھُ سمندرس پٮ۪ٹھ پرٛاران۔ دَپان، مےٚ چھُ فلٲنِس پونٛسن ٹایم، سُہ واتہِ وُنہِ، واتہِ 2 بجے، 3 بجے، 4 بجے، 5 بجے، میون امانت ہٮ۪تھ۔ اَتہِ ییٚلہِ واریاہ ژیر گوٚو، أمِس تہِ گٔے تسلا۔ دوٚپُن، نفر چھُنہٕ کُنی نوٚن، پانہ نیر سا گرٕ، نفر چھُنہٕ اورٕ یِوان۔ مگر نیران نیران، ییٚلہِ یہِ نیران نیران یوٚتَن گرٕ کُن یُن، أمۍ ییٚلہِ گرٕ نیران نیران نظر ترٛٲو، اَتہِ آیہِ سمندرس اندر زِنہِ ہڑا نظرِ۔ کیٛاہ آیہِ نظرِ؟ زِنہِ ہڑا۔ ییٚلہِ أمِس زِنہِ ہڑا تُج کَمہِ غرضہٕ خٲطرٕ، دوٚپُن، پکنہٕ تہِ چھُے پکنُے، وَلہٕ توتہِ لَگہِ زِنہِ بدل، اکھ ٹایم گژھٮ۪س تیار، زٕ ٹایم کرو تیار۔ ییٚلہِ أمۍ زِنہِ ہڑا تہِ تُج، ووت پنُن گرٕ۔ ییٚلہِ پننہِ گرِ زِنہِ ہڑِ پھل ترٛٲوٕن، اَتہِ درٛاو خط تہٕ بیٚیہِ درٛاو 1000 دینار۔ خطس چھُ لیکھِتھ، میانہِ بایا، صبح پٮ۪ٹھ ووتُم انتظار کران، دۄہ ووتُم نایہِ پراران، مگر مےٚ مِلیے نہٕ گٲڑۍ، مےٚ مِلیوٕے نہٕ لفٹ۔ وۄنۍ چھُسے بہٕ ییٚمے ذٔریعہٕ سوزان، اگر ژےٚ تام ووت، یہِ چھے میانہِ طرفہٕ انفارمیشن، یہِ چھے میانہِ طرفہٕ سُہ امانت، یُس امانت تمہِ ساتہٕ ترٛووتھ، ییٚلہِ ووٚنُتھ گواہ، مےٚ دوٚپُے کفیٰ باللہ شہیدا، ییٚلہِ وکیٖل دوٚپُن ضمانت در، مےٚ دوٚپُے کفیٰ باللہ وکیلا۔ دوٚپُن، أمۍ ییٚلہِ یہِ کھوٗج، اَمہِ پتن روٗد پننِس گرس اندر، یُس ہُہ قرض دار، تٔمۍ تُل بیٛاکھ 1000 دینار۔ 2 دۄہ گٔیا، 3 دۄہ گٔیا، 4 دۄہ گٔیا، تٔمۍ تُل وۄنۍ کیٛاہ؟ بیٛاکھ 1000 دینار، بیٛاکھ 1000 درہم درٛاو تہٕ دوٚپُن، یہِ نِم پننِس مُسلمان بٲیِس، یہِ نِم مُسلمان بٲیِس۔ مُسلمان، تٔمِس چھُم قرضٕے ہیوٚتمُت، کیٛازِ أمِس تہِ ٲس پتہ خبر واتیا نہ واتیا۔ مگر یہِ چھُ سُے رب العالمین، ییٚمِس یوٗنُس علیہ السلام ترٛٮ۪ن انہِ گٹٮ۪ن اندر کرن آلو۔ رب چھُس تتی بوزن وول، رب چھُس تتی تتھ گاڑِ ہٕنٛدِس شِکمس اندر نارس کرن گُلزار۔ یہِ چھُ سُے رب العالمین، ییٚلہِ یوسف علیہ السلامس ژوٚل نیٖرِتھ، انما اشکو بثی وحزنی الی اللہ۔ یہِ چھُ سُے پروردگار، ییٚلہِ ابراہیم صٲب نارس اندر ترٛاوناو، ییٚمۍ نارس کوٚر حُکم، دوٚپنس، اے نارو، اے نارو، ژٕ بن سلامتی ابراہیم سٕنٛدِ خٲطرٕ۔ تٔمی ربن واتنو، ییٚلہِ وۄنۍ أمِس ناو مِلے، 2 دۄہ گٔیا، 3 دۄہ گٔیا، با مُلاقات گٔے۔ دوٚپنس، میانہِ بایا، مےٚ گٔے 2-4 دۄہ، بہٕ درٛایاوُس پننِس ٹایمس پٮ۪ٹھ، مگر بہٕ ووتُس نہٕ قرض ہٮ۪تھ چٲنِس خدمتس اندر۔ یا گوٚو یہِ رۄپیہِ 1000، بہٕ نہ ہیوٚکُس نہٕ وٲتِتھ یور۔ قرض دار کوٗشِش تھاوٕنۍ، مگر اگر نہٕ کُنہِ ساتہٕ، تِم تہِ چھِ حالات آسان، قرض دارس گژھِ نرمی کرٕنۍ۔ اتھ چھُ واریاہ اجر در دربارِ حضرت اللہ۔ کُنہِ ساتہٕ چھُ کانٛہہ تنگ دست آسان، تٔمِس گژھِ نہٕ لیٚکھ ژارٕنۍ۔ میانیو عزیٖزو، میانیو شفیٖقو، کُنہِ ساتہٕ آسہِ کٲنٛسہِ لین دین، یِم چھِ اُتر چڑاو آسان، مگر لیٚکھ گژھِ نہٕ کڑٕنۍ، بدرد گژھِ نہٕ ونُن، ذلیٖل گژھِ نہٕ کرُن۔ وٕچھو کردار کیٛاہ اوس۔ دوٚپنس، ہے میانہِ مُسلمان بایا، یہِ گوٚو چون 1000 دینار، یہِ گوٚو چون 1000 درہم۔ ہُہ ووٚننس نہٕ، کیٛازِ ییٚمِس ما باسہِ پھنٛد، أمِس ما باسہِ فریب۔ دوٚپنس، ہے میانہِ مُسلمانا، اے مےٚ دِوَن والا تَلہ مےٚ مہ کر مذاق۔ کیٛازِ میانہِ بایا، دوٚپنس، ییٚمہِ ساتہٕ ژےٚ بہٕ پرٛاران اوسَے، سُہ امانت ووت زِنہِ ہَڑِ ذٔریعہٕ مےٚ نِش، سُہ واتناوَن وول اوس ذاتِ ذوالجلال حضرت اللہ۔ یہِ اخوت کَمہِ سۭتۍ بنے؟ یہِ کَمہِ سۭتۍ چھُ مُمکِن؟ یہِ چھُ مُمکِن ییٚلہِ یِمن مجلسن سۭتۍ آسہِ، ییٚلہِ محبت آسہِ، تیٚلی گژھِ نا کِنہٕ نہ؟ تیٚلی گژھن، تیٚلی وۄتھِ دگ، ییٚلہِ محبت آسو پانہٕ ؤنۍ کرن وٲلۍ۔ رب فرماوان، ییٚلہِ تُہۍ محبت کرن وٲلۍ، ییٚلہِ تُہۍ نیکی ہٕنٛدٮ۪ن کامٮ۪ن ہُنٛد حُکم کرن وٲلۍ، بُرٲیو نِش منع کرن وٲلۍ، اولئک سیرحمہم اللہ۔ یِمنٕے لُکن پٮ۪ٹھ کرِ رحم ذاتِ ذوالجلال حضرت اللہ۔ رب از کر یتھ جماعتس رحم، رب از کر ونن والٮ۪ن رحم، رب از کر بوزن والٮ۪ن رحم۔ آمین یا رب العالمین۔ ربا، أسۍ تہِ چھِ آمٕتۍ چانہِ دربار۔ ربا، ییٚتہِ تہِ چھِ، أسۍ تہِ چھِ حسدن ژٔٹمٕتۍ، بغضن ژٔٹمٕتۍ۔ ربا، از کر اسہِ سانٮ۪ن دِلن اندر الفت پٲدٕ۔ ربا، از کر سانٮ۪ن دِلن اندر بغض دوٗر۔ ربا، از کر فتح عطا، از کر نصرت عطا، از کر کامیٲبی عطا۔ ربا، از دِ سانہِ وِرگٔنۍ ژٕ نایہِ تار عطا۔ از کر سانٮ۪ن بیمارن شفا، حٲضِر بیمارن شفا، غٲیب بیمارن شفا، لۄکٹٮ۪ن بڑٮ۪ن بیمارن شفا۔ کیازِ از چھُ ایمان، واسروا۔ قولکم او اجہروا بہ۔ اے سانہِ پروردگارا، أسۍ چھِ یہِ تہِ عقیٖدس اندر تھاوان، ژٕ چھُکھ سانٮ۪ن دِلن ہٕنٛز سۄسراے زانن وول۔ ربا از کر سانٮ۪ن ہمن رۄخصت، ربا از کر سانٮ۪ن غمن رۄخصت، ربا از کر سٲنِس قرضس ادا، از کر سٲنۍ مشکل کشا، از کر سانٮ۪ن کورٮ۪ن حیُک لباس عطا، از کر سانٮ۪ن جوانن شرمدٲری ہُنٛد لباس عطا، از کر مےٚ تہٕ حاضریٖنن ہٕنٛدٮ۪ن گۄنہن مغفرت، از کر اسہِ قدمس قدمس مدد، از کر میٲنۍ یِم عزیز کامیاب۔ پنُن ساتھی چھُ مےٚ سۭتۍ، دوٚپُن، مےٚ چھِ پنٕنۍ بیٚنہِ بٮ۪مار۔ اے میانہِ رۄبا، ژٕ چھُکھ ڈاکٹرن ہُنٛد ڈاکٹر، ژٕ چھُکھ بہتریٖن زانن وول۔ پروردگارا، گٔے چھِ از تِتھۍ تہِ ٹیسٹ یِوان، انسان گژھان مایوس، مگر ژٕ چھُکھ سُہ رب العالمین یُس شفا کرن وول۔ ربا، از کر میانٮ۪ن تِمن بیٚنٮ۪ن شفایہِ کاملہ عطا، از کر تٔمِس شفایہِ عاجلہ عطا، از کر تٔمِس شفایہِ عاجلہ عطا۔ عرشِ مجید کہِ آغا، از کر سانٮ۪ن بٮ۪مارن شفا۔ آمین یا رب العالمین۔